چھنہ چنگم کھوا یہ چھنہ خدا اس پر تلا چھ یور چھ کپے چنگم کھوا یہ گسون عالم جان اچھا کس دو بیس کھوا روزدار زائد صاحب روزدار چھ روزا آز کیس گوسک مس تو یم چھ لاکٹ کی شور اس بروکن تو یمن سیت کرو اس کات تو یمن پرسو اس یم چھ روزدار تو گوبر چھ کیش ناو عالم نبی میر کت کلاس چھ چھ پران فورتس کیا ایج چھ چھ باز باور چھ چھ روزدار چھ کا آسان مطلب ترین آج چورم دہ آج کن تریم دہ چورم دہ روزدار کنٹنیو ماشاء اللہ پارس اس کھا گھر چھ سری بہان چلو واقع اصل تو ٹھیک گوبرا ناو مبشر مشتاق ٹھیک وہر چھ دہ وہرا روزدار چھ روزدار نہین تو چلو یہ من بچار پوز پوز گھس ون تو ٹھیک ناو زاہد صاحب ہاں چون اخ ڈائلاگ مشہور تک پھر ون ہورز آو واپر ٹھیک ون یورز آو واپر تہ کیا ون ہورز آو واپر تو زاہد صاحب روزدار چھ روزان آز کس گوس مس ہاں ووتھک نا کہین روزدار گھس بہن ٹھیک ایج چودہ چودہ ٹھیک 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 روز فرض تو ٹھیک پہ روزدار بہن یہ گو سون بابلو صاحب السلام علیکم وعلیکم السلام تو یتھ بہ چون بہت وچان مجھے اصن تاز ٹھیک خوشن بہت اللہ تعالیٰ دتمت روزدار چھ بہان ٹھیک ہے وانس ونت اوتر میں چودہ تو ٹھیک روز فرض ماشاء اللہ تو کچھ وری وات روزدار بہان برابر مطلب ین پہ فکر پیوک تن پہ چھ روزدار کنٹنیو بہان کھان دہ پھٹرا یپ لڑکا ٹھیک ہے گبرا ناؤ مومن مومن صاحب ماشاء اللہ ٹوپہ ہانا تھی تو مومن صاحب تھی ون تو مے چکس وہر چھ دہ وہرا روزدار چھ پوز ون زی ہاں کس دہ گئی بہان روزدار اخ دہ ماشاء اللہ نہ نہ امن دن اخ دہ بہت مے روزدار بہان وچھ یہ یمس ونان کہ یہ نا سا روز ٹھیک چھ پزے روزدار چگل چھ سا کھین کہین اگر ام چنگم کھو سہ گو ژور ژور مگر امس بچار یہ بچار ونان بہت روزدار کم ون ٹھیک کر وچھ چنگم کھوا خدا اس پہ تلا چھ یور ٹھیک پزے چنگم کھوا اچھا سو رات ہاں اچھا مطلب تر وشتن یہ اچھا چان ماج تہ وچ دوستو یم زبردست نیک یتس شر شر تو مے دوپ یمن ست کرو کتھا باتھا تو یہ بیاکھ اس یتس ہیرو ہیو لڑکا تو یہ مگر چاہ اس ست کت کرن کہین بیس ست چلائے فٹ بال میچ شامن شامن چھ آسان یت فٹ بال میچز یت گراؤنڈس مز ٹائم ٹیبل کس بارس مز کیا چھو تہ ونان ونکس دراؤ نماز مطلب یس اوتر ون ٹائم ٹیبل تو مطلب اس نا ونان بہ مطلب پران دہس بیمن کوترن ست باقین چیزن ست تو ٹھیک ون تو مے آز کیا ماہ رمضان مز کیا شیڈول چون ات مزہ تبدیلی کی این مے ٹائم ٹیبلس مز اچھا سکول تھی گھان سر کس وتان اچھا ام سا ڈول وایا